السلام علیکم۔ Class 7th, subject Maths, exercise 2.2, topic fractions and decimals. Question number 3 پرو أسۍ۔ Multiply in reduced to lowest form and convert into a mixed fraction. اَسہِ چھُ گۄڈٕنٮ۪تھ ملٹِپلِکیشن کَرُن، تَمہِ پَتہٕ چھِ اَسہِ رِڈیوٗس کَرٕنۍ، یِم لویسٹ فارم بَناوٕنۍ اَتھ، تہٕ تَمہِ پَتہٕ چھُ بیٛاکھ فاینل سٹیپ یُس چھُ، یہِ چھُ کنوٲٹ کَرُن اَسہِ اِنٹُو اے مِکسٕڈ فرٛیکشن۔ تہٕ فٔسٹ پارٹ یُس اَسہِ چھُ، یہِ وٕچھو یہِ کیٛاہ چھُ۔ یہِ چھُ 7 ملٹِپلایڈ باے 3 اَپان 5۔ تہٕ یِمَن چھُ اَسہِ گۄڈٕنٮ۪تھ ملٹِپلِکیشن کَرُن۔ گوٚو 7 کَرو أسۍ ملٹِپلاے کَتھ سۭتۍ؟ 3 سۭتۍ، اَپان گوٚوس 5۔ 7 ملٹِپلایڈ باے 3 اَپان 5۔ 7 3s R گوٚو 21، اَپان گوٚو 5۔ وۄنۍ بَناوو أسۍ اَتھ مِکسٕڈ فرٛیکشن۔ مِکسٕڈ فرٛیکشن بَنوو مےٚ اَتھ 4 بیس 1 اَپان 5۔ سُہ کِتھ کٔنۍ؟ یُس یہِ 21 چھُ، اَتھ کَرو ڈِوایڈ أسۍ 5 سۭتۍ۔ ییٚتٮ۪ن کَرو 21 ڈِوایڈ باے 5۔ 5 4s R گوٚو 20، 1 ماینس گوٚو 0، گوٚو 1۔ گوٚو یُس اَسہِ ییٚمہِ جایہِ درٛاو أکہِ ییٚتٮ۪ن، یہِ گوٚو یُس یہِ چھُ کوشنٹ اَسہِ پٮ۪ٹھ کِنۍ، یہِ چھُ ہول آسان، گوٚو 4 بیس 5 یُس چھُ، یہِ روزِ یِتھَے کٔنۍ تہِ سیم، یہِ ہٮ۪کو نہٕ أسۍ اَتھ چینج کٔرِتھ کینٛہہ۔ ڈِنامِنیٹر روزِ 5، پٮ۪ٹھ کِنۍ گوٚوس أکہِ رِماینڈر 1۔ گوٚو 4 بیس 1 اَپان 5 بَنیٛاو اَسہِ اَتھ مِکسٕڈ فرٛیکشن۔ تی چھُ مےٚ ییٚتٮ۪ن لیوٗکھمُت 4 بیس 1 اَپان 5۔ اَمہِ پَتہٕ چھُ اَسہِ دوٚیِم پارٹ، 4 ملٹِپلایڈ باے 1 اَپان 3۔ گوٚو 4س کَرو 1س سۭتۍ ملٹِپلاے، 4 1s 4، اَپان گوٚوس یہِ 3، گوٚو 4 اَپان 3۔ 4 اَپان 3س تہِ چھُ اَسہِ بَنومُت یہِ مِکسٕڈ فرٛیکشن۔ سُہ کِتھ کٔنۍ؟ 4س کَرو أسۍ ڈِوایڈ 3 سۭتۍ ییٚمہِ جایہِ۔ 4 ڈِوایڈ باے 3، 3 1s 3۔ ییٚتٮ۪ن درٛاو 1، یُس پٮ۪ٹھ کِنۍ چھُ، یہِ چھُ ہول، گوٚو ہول روزِ برٛونٛہہ کِنۍ 1۔ یُس یہِ چھُ، یہِ چھُ روزان اَسہِ ڈِنامِنیٹر، گوٚو 3۔ یُس یہِ رِماینڈر چھُ، یہِ روزِ پٮ۪ٹھ کِنۍ، گوٚو 1 بیس 1 اَپان 3 بَنیٛاو اَتھ مِکسٕڈ فرٛیکشن۔ تی چھُ ییٚتٮ۪ن لیوٗکھمُت 1 بیس 1 اَپان 3۔ تَمہِ پَتہٕ چھُ اَسہِ تھٲڈ پارٹ، 2 ملٹِپلاے باے 6 اَپان 7۔ 2س تہٕ 6س گژھِ پانہٕ ؤنۍ ملٹِپلِکیشن، اَپان گوٚو 7۔ 2 6s R گوٚو 12 اَپان 7۔ تہٕ کِتھ کٔنۍ بَناوو مِکسٕڈ فرٛیکشن؟ 12س کَرو أسۍ ڈِوایڈ 7س سۭتۍ۔ 12 ڈِوایڈ باے 7۔ 7 1s 7، 12س والو 7، سُہ گوٚو 5۔ یہِ گوٚوس رِماینڈر۔ یہِ پٮ۪ٹھ کِنۍ یُس چھُ، سُہ درٛاو اَسہِ ہول، گوٚو 1 بیس۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ لیکھُن، رِماینڈر گوٚو 5، اَپان گوٚوس یہِ ڈِنامِنیٹر روزِ یہِ، گوٚو 1 بیس 5 اَپان 7 بَنیٛاو اَتھ مِکسٕڈ فرٛیکشن۔ تی لیوٗکھ اَسہِ ییٚتٮ۪ن 1 بیس 5 اَپان 7۔ اَمہِ پَتہٕ چھُ اَسہِ ژوٗرِم پارٹ، 5 ملٹِپلایڈ باے 2 اَپان 9۔ 5س تہٕ 2س دِمو ملٹِپلِکیشن، اَپان گوٚوس 9۔ 5 2s R گوٚو 10، اَپان گوٚو 9۔ وۄنۍ بَناووس مِکسٕڈ فرٛیکشن۔ گوٚو 10 ڈِوایڈ باے کَروس 9س سۭتۍ، 9 1s 9، 10س والو 9 گوٚو 1۔ گوٚو أکہِ درٛاو ہول، گوٚو 1 بیس رِماینڈر 1، یہِ گوٚوس ڈِنامِنیٹر 9، گوٚو 1 بیس 1 اَپان 9 بَنیٛاو اَتھ مِکسٕڈ فرٛیکشن۔ تی لیوٗکھ اَسہِ ییٚتٮ۪ن اَتھ 1 بیس 1 اَپان 9۔ تَمہِ پَتہٕ چھُ اَسہِ پوٗنٛژِم پارٹ، 2 اَپان 3 ملٹِپلایڈ باے 4۔ 2س تہٕ 4س دِمو أسۍ ملٹِپلِکیشن، اَپان گوٚوس 3۔ 2 4s R گوٚو 8، اَپان گوٚوس 3۔ اَتھ بَناوو مِکسٕڈ فرٛیکشن۔ 8س کَرو أسۍ ڈِوایڈ 3 سۭتۍ، 3 2s R گوٚو 6، 8س ییٚلہِ والو 6 گوٚو 2، یہِ گوٚو ہول، گوٚو 2 بیس، یہِ گوٚوس رِماینڈر 2 اَپان 3۔ یہِ بَنیٛاو اَتھ مِکسٕڈ فرٛیکشن۔ تی لیوٗکھمُت چھُ اَسہِ ییٚتٮ۪ن 2 بیس 2 اَپان 3۔ تَمہِ پَتہٕ شیٚیِم پارٹ، 5 اَپان 2 ملٹِپلایڈ باے 6۔ 5 تہٕ 6س لَگہِ پانہٕ ؤنۍ ملٹِپلِکیشن، اَپان گوٚوس 2۔ 5 6s R گوٚو 30، اَپان گوٚو 2۔ اَمہِ پَتہٕ گٔے اَسہِ بیٛاکھ اَکھ چیٖز ہٮ۪کو أسۍ ییٚمہِ جایہِ کٔرِتھ۔ اَتھ چھِ بَنان اَسہِ لویسٹ فارم، 30 اَپان یُس 2 چھُ، ییٚمہِ جایہِ لیکھٕ بہٕ۔ أسۍ پَرو 2ک ٹیبٕل، ییٚلہِ 0 آسہِ یا 2 آسہِ پَتہٕ کِنۍ، تَتھ چھِ گژھان یا 0، 2، 4، 6، 8، یِمو منٛز کانٛہہ تہِ آسہِ، تَتھ چھِ ہٮ۪کان 2 سۭتۍ أسۍ ڈِوایڈ کٔرِتھ۔ 2 1s 2، ییٚمہِ جایہِ تہِ گوٚو 2 1s 2، اَتہِ درٛاو 1، بَنیٛاو 10، 2 5s R 10، گوٚو پٮ۪ٹھ کِنۍ درٛاو اَسہِ 15، بۄنہٕ کِنۍ درٛاو 1۔ تی لیوٗکھ اَسہِ ییٚمہِ جایہِ 15 اَپان 1۔ یا ہٮ۪کو أسۍ یہِ سِمپٕلی لیکھِتھ 15 اَپان 1 یُس چھُ، یہِ ہٮ۪کو أسۍ سیوٚدُے لیکھِتھ 15 تہِ۔ کیٛازِ یَتھ نہٕ کِہیٖنۍ آسہِ، سُہ چھِ أسۍ نِوان کہِ اَتھ چھُ ڈِنامِنیٹر 1 آسان۔ تَمہِ پَتہٕ چھُ سٔتِم پارٹ، 11 مَلٹِپلایڈ باے 4 اَپان 7۔ 11س تہٕ 4س کَرو ییٚمہِ جایہِ مَلٹِپلایڈ، اَپان گوٚو 7۔ 11 4s R گوٚو 44، اَپان گوٚو 7۔ گوٚو 44س کَرو أسۍ ڈِوایڈ وۄنۍ 7 سۭتۍ۔ ییٚمہِ جایہِ کَرو 44 ڈِوایڈ باے 7۔ 7ُک ٹیبٕل پَرو، 7 6s R گوٚو 42۔ 4س والو 2 گوٚو 2۔ یہِ درٛاوُس ہول، گوٚو 6 بیس، رِماینڈَر گوٚوُس 2 اَپان 7۔ یہِ بَنیو اَمیُک مِکسٕڈ فرٛیکشَن۔ ییٚکیٛاہ لیوٗکھ اَسہِ ییٚمہِ جایہِ۔ ییٚکیٛاہ 44 اَپان 7 یُس چھُ، اَمیُک مِکسٕڈ فرٛیکشَن بَنیو 6 بیس 2 اَپان 7۔ اَمہِ پَتہٕ چھُ اَسہِ ٲٹھِم پارٹ، 20 مَلٹِپلایڈ باے 4 اَپان 5۔ 20 مَلٹِپلایڈ باے گژھِ 4، اَپان گوٚوُس 5۔ 20 4s R گوٚو 80، اَپان گوٚوُس 5۔ اَتھ چھِ اَسہِ بیٚیہِ اَمہِ جایہِ ہٮ۪کان أسۍ لویسٹ فارم بَنٲیِتھ 80 اَپان 5س، یہِ کِتھ کٔنٮ۪تھ؟ 80 اَپان چھُ 5۔ یَتھ چھُ پَتہٕ کِنۍ 0، مطلب گوٚو اَتھ گژھِ 5 سۭتۍ۔ 5 1s 5، 5 1s 5۔ تہٕ اَتہِ درٛاو 3، بَنیو 30، 5 6s R گوٚو 30۔ گوٚو پٮ۪ٹھ کِنۍ درٛاو 16، اَپان گوٚوُس 1۔ یہِ گوٚو اَتھ آنسَر۔ ییٚکیٛاہ چھُ 16 اَپان 1۔ اَمہِ پَتہٕ وٕچھو أسۍ ٲٹھِم پارٹ کیٛاہ چھُ۔ 13 مَلٹِپلایڈ باے 1 اَپان 3۔ 13 مَلٹِپلایڈ باے 1 اَپان 3۔ 13 1s گوٚو 13، اَپان گوٚوُس 3۔ اَتھ ہٮ۪کو أسۍ مِکسٕڈ فرٛیکشَن بَنٲیِتھ۔ 13 کَروس ڈِوایڈ 3 سۭتۍ۔ 3یُک ٹیبٕل پَرو، 3 4s R گوٚو 12، 3س والو 2 گوٚو 1۔ گوٚو اَتھ بَنیو اَسہِ مِکسٕڈ فرٛیکشَن 4 بیس 1 اَپان 3۔ تی لیوٗکھ اَسہِ ییٚمہِ جایہِ 4 بیس 1 اَپان 3۔ تَمہِ پَتہٕ چھِ اَسہِ دٔہِم پارٹ، 15 مَلٹِپلایڈ باے 2 اَپان 5۔ 15 مَلٹِپلایڈ باے 2 گوٚو 30، اَپان گوٚوُس 5۔ تہٕ 30 اَپان 5 ییٚمہِ ساتہٕ أسۍ اَتھ بیٚیہِ کَرو لویسٹ فارم، 30 اَپان 5، 5 ٹیبٕل پَرو، 5 1s 5، 5 6s R گوٚو 30، گوٚو پٮ۪ٹھ کِنۍ آو 6 اَپان 1۔ یا ہٮ۪کو أسۍ ؤنِتھ that is equal to 6، دۄنوَے چھِ صحیح۔ تہٕ یی تھوٚو اَسہِ ییٚمہِ جایہِ اَتھ آنسَر 6 اَپان 1۔ تَمہِ پَتہٕ چھُ اَسہِ کٔہِم پارٹ، 16 مَلٹِپلایڈ باے 3 اَپان 8۔ 16 3s R گوٚو 48، اَپان گوٚوُس 8۔ یَتھ تہِ بَناوو أسۍ گۄڈٕنٮ۪تھ لویسٹ فارم، 48 اَپان 8۔ 2 4s R گوٚو 8، 2 2s R گوٚو 4، 2 4s R گوٚو 8۔ بیٚیہِ گژھِ 2 سۭتۍ، 2 2s R گوٚو 4، 2 1s 2، 2 2s R گوٚو 4۔ بیٚیہِ گژھِ 2 سۭتۍ، 2 1s 2، 2 6s R گوٚو 12۔ گوٚو اَتہِ درٛاو پٮ۪ٹھ کِنۍ 6، بۄنہٕ کِنۍ درٛاو 1۔ یہِ گوٚو اگر أسۍ 2 سۭتۍ، اَتھ چھِ گژھان 2 سۭتۍ آرام سان اَسہِ کوٚرُس۔ وۄنۍ اگر أسۍ زیادٕ ژھوٚٹ سونٛچو، 48 ڈِوایڈ باے اوس 8۔ ییٚلہِ أسۍ 8ُک ٹیبٕل پَرو، 8 1s 8، 8 6s R گوٚو 48، گوٚو 6 اَپان 1۔ تہٕ اس لیے تھوٚو اَسہِ اَتھ آنسَر 6 اَپان 1۔ تَمہِ پَتہٕ چھُ بٔہِم پارٹ اَسہِ 6 مَلٹِپلایڈ باے 3 اَپان 7۔ 6 3s R گوٚو 18 اَپان 7۔ ییٚمہِ جایہِ بَناوو اَتھ مِکسٕڈ فرٛیکشَن أسۍ۔ 18 ڈِوایڈ باے 7۔ 7 ٹیبٕل پَرو، 7 2s R گوٚو 14، 8س والو 4 گوٚو 4۔ گوٚو یہِ چھُ ہول۔ اَتھ بَنیو تیٚلہِ کیٛاہ مِکسٕڈ فرٛیکشَن؟ 2 بیس 4 اَپان 7۔ ییٚکیٛاہ 2 بیس 4 اَپان 7۔ تی لیوٗکھ اَسہِ ییٚمہِ جایہِ 2 بیس 4 اَپان 7۔